وٕنکیٚس چھِ ایٚکٕسٹرا آرڈِنٔری لاٹ اکھ ییٚتیٚس فروٗٹ مٔنڈی جبلی پورہ سنڈر. وٕچھو یتھ کیاہ روزِ ریٹ. تُہۍ کٔرزیو ویٖڈیو شیر. وٕنکیٚس چھُ اِونِنٛگ ٹایم, کالچسُک ٹایم چھُ وٕنکیٚس. وٕچھ سا مال کیاہ چھُ, ژور تہہ چھُ. یہِ چھُ وٕنکیٚس ڈار فروٗٹ گرٛوٲرسس نِش, ییٚمِس زن پراپریٹر چھُ مُدثر احمد ڈار, تِمنٕے نِش چھُ یہِ. ویٖڈیو کٔرزیو سٲری شیر, بیٚیہِ کٔرزیو سٲنۍ چینل فالو یِم نہٕ سٲنۍ چینل چھِ وٕنیُک تام فالو کٔرمٕژ کِہینۍ. وٕچھو تُہۍ مال کیاہ چھُ. مال چھُ زبردست تۄہہِ برونٛٹھ کَنۍ وٕنکیٚس. یہِ چھُ بوٚڑ لاٹ, اکھ ہتھ ژور پیٹہِ چھُ یہِ لاٹ. وٕچھو سا, ساس رۄپیہِ ژور تہہ. وۄنۍ چھِ اَمہِ کُے پانٛژھ تہہ, وۄنۍ چھِ اَمہِ کِسٕے پانٛژھ تہہ. حظ کیاہ گژھِ, تُہۍ روٗزِو ویٖڈیوَس منٛز بٔنِتھ. وٕچھ سا مال کیاہ چھُ تہٕ کَلر کیاہ چھُس. فُل کَلر یَتھ مالَس آسہِ تَتھ چھِ ہمیشہٕ ریٹ. یُن نہٕ تۄہہِ اَسہِ بار بار لیس کَلر یہِ چھُ تَتھ چھِ آز واریاہ کَم یِوان. یۄس زَن کَلر وول مال چھُ تَتھ چھِ آز یِہوے ریٹ یَتھ تَتھ برونٛٹھ ٲس. گرٛوَر تہِ چھِ ییٚتی, وٕچھِو تُہۍ ہیٚکِو وٕچھِتھ گرٛوَر سُنٛد ییٚمہِ سُنٛد یہِ چھُ. وٕچھِو سا, أمۍ سُنٛدُے چھُ یہِ مال. پانٛژھ تہہ چھُ یہِ. وٕچھِو تُہۍ, تُہۍ کٔرزیو ویٖڈیو سٲری شیر, بیٚیہِ کٔرزیو سٲنۍ چینل فالو. أسۍ چھِ ہر روز تۄہہِ کران تۄہہِ تامَتھ اِنفارمیشن واتناونٕچ, کیاہ چھُ وٕنکیٚس فروٗٹ مٔنڈی جُبلی پوراہَس اَندر, کیاہ چھُ مارکیٹ چلان, تہٕ ایٚکٕسٹرا آرڈِنٔری یَس کیاہ چھُ مارکیٹ. یہِ چھُ اکھ ہتھ تہٕ شیٚتٲجی پیٹہِ چھُ یہِ شاید لاٹ. اکھ ہتھ شیٚتٲجی پیٹہِ چھُ یہِ. وٕچھو کیاہ روزِ اَمیُک مارکیٹ. تُہۍ روٗزِو ویٖڈیوَس منٛز بٔنِتھ تہٕ ویٖڈیو کٔرِو شِیر. اکھ ہتھ شُوَنٛزاہ پیٹہِ چھُ یہِ لاٹ. اکھ ساس تہٕ پانٛژاہ رۄپیہِ آیہِ کٕننہٕ. وٕچھِو سا, یہِ گوٚو ایٚس ایٚف سوا نمبر. اَمیُک مارکیٹ وٕچھو أسۍ کیاہ چھُ. یہِ چھُ, یہِ تہِ چھُ ایٚکٕسٹرا آرڈِنٔری. یُس زَن سوا نمبر چھُ, یہِ تہِ چھُ. وٕچھِو تُہۍ کَلر کیاہ چھُ. فُل کَلر چھُ مال. یہِ چھا سوا نمبر یَتھ. ساڑ پانٛژھ ہتھ رۄپیہِ آو کٕننہٕ سوا نمبر. تُہۍ کٔرِو ویٖڈیو شِیر, بیٚیہِ کٔرزیو سٲنۍ چینل فالو.